اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ کلاس 7، سبجیکٹ کشمیری، ڈیٹ 7/10/2020۔ ٹاپک کیٛاہ سا چھُ میانیو گوٚبرو؟ ڈل۔ کیونکہ تۄہہِ چھُو یہِ پوٚرمُت۔ راتھ تہِ چھُو تۄہہِ یہِ پوٚرمُت، اَمہِ برونٛہہ تہِ چھُو تۄہہِ یہِ پوٚرمُت، یہِ چھُ ریوِجن چلان۔ یوٚتام تام چھُ اَسہِ راتھ پوٚرمُت، ڈلس چھِ ترٛےٚ باغ، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سوٚدرٕ کھوٚن۔ اَمہِ بۄن کُن چھُ بوٚڑ ڈل۔ اَمہِ کِس مشرقس منٛز چھِ بالن ہٕنٛز وارٕ تھٲیِو زیٖٹھ تگ۔ تگ چھُوا پتہ کتھ چھِ ونان؟ تگ چھِ ونان لٲنہِ کٲشِر پٲٹھۍ۔ اُردو پٲٹھۍ ونان چھِ لٲنہِ قطار۔ یِتھے پٲٹھۍ چھِ بالن ہٕنٛز اکھ لٲن۔ اَمہِ کِس مشرقس منٛز چھِ بالن ہٕنٛزِ زیٖٹھ تگ۔ اَمہِ کِس دامنس پٮ۪ٹھ چھُ نِشاط باغ تہٕ شالمٲر باغ۔ یعنی بوٚڑ ڈل چھُس بہٕ وَنان۔ مغرب اَندٕ کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ، شُمالہٕ اَندٕ چھُس تیل بل، بڈشاہ۔ بڈشاہن ٲس حضرت بلس برونٛہہ کنہِ ڈلس منٛز سۄنہٕ لانٛک تعمیٖر کٔرمٕژ۔ یہِ گوٚو بوٚڑ ڈل۔ اَمہِ پتہٕ گوٚو گوٚبرو لۄکُٹ ڈل۔ چھُ سلیمان ٹینگ پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڈِتھ۔ اَمہِ کِس جنوب اَندس بٔٹھِس پٮ۪ٹھ چھُ گُپھ کار۔ بٔٹھِس پٮ۪ٹھ چھُس گُپھ کار، چھِ رۄپہٕ لانٛک آسان تہٕ ٲس سلطان حسن شاہن تعمیٖر کٔرمٕژ۔ اَمہِ پتہٕ کیٛاہ سا چھُ میانیو گوٚبرو سوٚدرٕ کھوٚن۔ یہِ حصہٕ چھُ کوہِ ماران، وارٕ تھٲوزیو۔ کوہِ ماران، ہارِ پربت کِس دامنس تل پھٔہلِتھ۔ اَمہِ کِس شُمالس منٛز چھِ یونیورسٹی، مغربس منٛز چھُس لال بازار تہٕ کوہِ ماران۔ ڈل چھُ کُلہِ عالمس منٛز مشہوٗر، یعنی ناماوار۔ لارن صٲبن چھُ لیوٗکھمُت، ڈل سر چھُ سٲرسٕے دُنیاہس منٛز ساروِیو کھۄتہٕ مٲرۍ موٚنٛد۔ تہٕ مُلکو، دوٗر دراز مُلکو پٮ۪ٹھ چھِ سٲلٲنۍ سٲلہٕ مٔتۍ ڈلس سٲل کرنہِ یِوان۔ شِکارٮ۪ن منٛز ڈل سٲل کرُن چھُ فرحت ترٲوِتھ بخچان۔ برونٛہہ کالہِ اوس اَمہِ آبُک سٮ۪ٹھاہ صاف تہٕ شُد، یہِ آب اوس سخ شُد۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان۔ اَمِکۍ ندٕرۍ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ اَتھ سرس منٛز چھُ وۄپدان واریاہ ژٲنٛگجہِ بیترِ یِوان وننہٕ۔ یعنی یُس گاسہٕ اَتھ منٛز چھُ، تَتھ چھِ یِوان ژٲنٛگجہِ وننہٕ۔ ڈل سر چھُ کٔشیٖرِ ہٕنٛز شوٗب، کٔشیٖرِ ہُنٛد حُسن چھُ ڈل سر ورٲے اڈٕلیُک۔ ڈلُک وجوٗد خطرس منٛز پیوٚمُت، اَتھ منٛز واریاہ ؤری وادٕ پٮ۪ٹھٕ اورٕ یور پکن واجنہِ پٔتٕلۍ وار بناونہٕ یِوان۔ یعنی مطلب اَتھ منٛز یِوان چھِ بناونہٕ کٕم؟ ناوٕ بناوان لوٗکھ وغیرہ بناوان، کھیوٚمُت چھُکھ وارٕ وارٕ کوٚرمُت چھُکھ بنٛد۔ یِمن دۄنوٕنی منٛز چھُ لوٗکھ چھِ ڈل پرٛاوُن زٔمیٖن بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ چھِ قبضہٕ کران۔ یعنی یہِ چھُکھ مطلب وۄنۍ کھٮ۪متُے۔ یِتھ پٲٹھۍ چھُ ڈل دۄہ کھۄتہٕ دۄہ شرٛۄکان، یعنی کم گژھان۔ لُکھ چھِ ڈلس منٛز بول، بُرزٕ، مومجام لِفافہٕ واریاہ گنٛد ترٛاوان، ییٚمہِ سۭتۍ اَمیُک آب گنٛدٕ گژھان چھُ۔ ڈلُک ژوٚک تام چھُ لوٗکو ختم کوٚرمُت۔ یِتھ پٲٹھۍ چھُ ڈلُک ماحول آلوٗدٕ سپدان میانیو گوٚبرو۔ اَسہِ پَزِ صاف تھاوُن یہِ ڈل۔ سرکار چھِ اَمہِ خٲطرٕ گنڈٕلۍ پٲٹھۍ کوٗشِش کران، مگر لوٗکھ پَزِ اَمہِ خٲطرٕ کوٗشِش کَرٕنۍ تہٕ یَتھ قُدرتی، کیونکہ یہِ چھُ سٲنِس کٔشیٖرِ منٛز بٔڑ بار شوٗب، کٔشیٖرِ ہٕنٛز شوٗب بچاونہٕ ہیٚکہِ یِتھ۔ تَتھ چھِ وَنان ڈل میانیو گوٚبرو۔